السلام علیکم دوستو، مےٚ چھِ اُمید کہِ زِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس تِتھِس واقعس مُتعلِق کَتھ، ییٚمہِ سۭتۍ زَن سانہِ کٔشیٖرِ ہٕنٛز شان چھِ بَڑان۔ دوستو، تُہۍ وٕچھِو یہِ اَکھ یہِ بُزرگ خاتوٗن، أمۍ چھِ تُجمٕژ سۄنہٕ سٕنٛز وٲج۔ تہٕ یہِ چھِ دَپان، ییٚمۍ سٕنٛز ہسا یہِ وٲج چھِ، سُہ کَرِ اَسہِ یَتھ فون نمبرَس پٮ۪ٹھ کنٹیکٹ تہٕ أسۍ دِمو أمِس یہِ وٲج واپَس۔ تہٕ سُہ أنِن سُہ گۄڈٕنٮ۪تھ اَسہِ اَمیُک ووچر، تہٕ أسۍ وٕچھو گۄڈٕنٮ۪تھ یہِ چھا أمۍ سٕنٛزٕے کِنہٕ نَتہٕ أسۍ دِمو یہِ واپَس أمِس۔ دوستو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ یہِ ویٖڈیو کِلِپ، اِنشاء اللہ پَتہٕ کَرو أسۍ برٛونٛہہ کُن مزیٖد کَتھ۔ او، کیٛاہ حظ، اَتھ کیٛاہ واجہِ کَتہِ لوٚبوٕ تۄہہِ حظ؟ یہِ حظ لوٚب مےٚ ییٚتٮ۪ن زٲنہٕ پور اَڈٕ منٛز جامع مسجد نِش۔ ٹھیٖک۔ 8 بیٚیہِ 4:30 لگ بگ۔ ٹھیٖک۔ وۄنۍ اگر یہِ کٲنٛسہِ ہٕنٛز آسہِ تہٕ سُہ ہیٚکہِ یِتھ تہٕ سُہ ہیٚکہِ یَتھ نمبرَس فون کٔرِتھ، نمبر تہِ چھُ اَتھ پٮ۪ٹھ لیٖکھِتھ۔ تۄہہِ وٲجِو کُن؟ یہِ کیٛاہ حظ چھُ؟ وٲج چھِ یہِ نا حظ؟ کانٹیکٹ نمبر کیٛاہ چھُو تۄہہِ؟ 9596۔ 9596۔ 43۔ 43۔ 5055۔ 5055۔ تۄہہِ کٔژِ بجہِ تُجوٕ راتھ وٲج یہِ؟ 4:30 لگ بگ۔ 4:30، کَتہِ، یہِ جامع مسجد نِش، اَڈَس منٛز۔ جامع مسجد، اَڈَس منٛز، مین مارکیٹ زٲنہٕ پورہ۔ زٲنہٕ پورہ۔ ٹھیٖک۔ حضرات، یِم چھِ یہِ ماجہِ ییٚتٮ۪س تُجمٕژ سانہِ وٲج اَکھ حظ، زوٗنہٕ پوٗر مین مارکیٹَس منٛز، یُس خاص کر ڈِسٹرکٹ شُپیَن چھِ أسۍ یِوان۔ مین مارکیٹ، یُس اَسہِ زوٗنہٕ پوٗر چھُ یِوان، اَتہِ چھِ جامع، أتی چھِ أمۍ تُجمٕژ وٲج۔ وۄنۍ یہِ کٔمۍ سٕنٛز وٲج آسہِ، سُہ کَرِ یَتھ نمبرَس سۭتۍ کانٹیکٹ تہٕ اَسہِ أنِن أمِس اَمہِ واجِچ بِل أنِن اَسہِ تہٕ أسۍ کَرو تِمَن یہِ وٲج حوالہٕ۔ چلو دوستو، وٕچھِو تۄہہِ یہِ ویٖڈیو کِلِپ۔ دوستو، تۄہہِ وٕچھِو کہِ یہِ بُزرگ خاتوٗن یہِ کۭژاہ نیک دِل چھِ ٲسمٕژ۔ دوستو، أمۍ چھِ تُجمٕژ واریاہ زیادٕ قۭمتی وٲج تہِ، لیکِن یہِ چھِ دَپان وٕنہِ تہِ بہٕ دِمہٕ تٔمِس یہِ واپَس۔ دوستو، سانہِ کٔشیٖرِ منٛز چھِ تِم تہِ أڑۍ لُکھ یِم 5 رۄپیہِ چھِ تُلان تہٕ تِم تہِ چھِ تھاوان دَبٕے تھَے، لیکِن یہِ چھِ ٲسمٕژ واریاہ زیادٕ نیک دِل خاتوٗن۔ دوستو، یہِ ویٖڈیو کٔرۍزیون زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ یہِ واتہِ تٔمِس اِنسانَس تام تہِ، ییٚمۍ سٕنٛز یہِ وٲج آسہِ، تہٕ سُہ کَرِ یِمَن یَتھ فون نمبرَس پٮ۪ٹھ کانٹیکٹ تہٕ سُہ کَرِ پَنٕنۍ وٲج حٲصِل۔ دوستو، شُکریہ تُہُنٛد یہِ ویٖڈیو وٕچھنہٕ خٲطرٕ۔ دوستو، اِنشاء اللہ سَمکھو بیٚیہِ کُنہِ اَپڈیٹَس منٛز، توٚتام بِہِو تُہۍ تہِ رۄبَس حوالہٕ، مےٚ دِیِو اِجازت، اللہ حافظ۔